ییٚلہِ معراج کوٚرُن اورٕ، ییٚلہِ واپس آو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم، حضور کوٚر پننہِ مکس منٛز اعلان، اے مکہ کیو روزن والیو، یہِ محمد بن عبداللہ صلی اللہ علیہ وسلم آو از معراج کٔرِتھ۔ دوٚپُس، تہِ کیٛاہ گوٚو؟ دوٚپنَکھ، بہٕ نیوٗس پروردگارن مسجد حرام پٮ۪ٹھ کوٚت؟ امہِ پتہٕ کھولنس لامکان سدرۃ المنتہیٰ۔ ابو جہلن ییٚلہِ یہِ بوٗز، ابو لہبن ییٚلہِ یہِ بوٗز، یِمن آو کمچس دنٛگ اتھِ۔ دوٚپُکھ، یِہوٚے چھُ موقعہٕ یِم مسلمان واپس پھِرٕنۍ پانس کُن۔ یِم گٔے یِمن دوٚپنکھ، ہے وٕچھِو سا، أسۍ ٲسِو نا تُہۍ ونان، العیاذ باللہ، یہِ نا چھُنہٕ پننٮ۪ن جامن منٛز خاکن بدن کینٛہہ، یا چھُو اورٕ یورٕ ونان، یہِ چھا مُمکِن؟ تۄہہِ چھُو پانے معلوم، مسجد حرام پٮ۪ٹھ کوتاہ چھُ مسجد اقصیٰ تام سفر، یتھ ؤری واد چھِ لگان، رٮ۪تہٕ واد چھِ لگان، مگر تیٚلہِ تہِ چھِنہٕ أسۍ مُکمل ہٮ۪کان وٲتِتھ کینٛہہ۔ یہِ چھُو دَپان، مےٚ کوٚروٕ رٲژ سٕنٛدِس کم قلیٖل وقتس منٛز یہِ معراج، بہٕ آوسو سدرۃ المنتہیٰ تہِ، بہٕ کھوٚتسو آسمان، بہٕ کھوٚتسو لامکان، بہٕ گوٚوسو معراج، بہٕ گوٚوسو مسجد اقصیٰ۔ یہِ چھا مُمکِن؟ یِمو دوٚپ، نہ، نہ، یہِ چھُنہٕ مُمکِن کینٛہہ۔ دوٚپنکھ، مےٚ وَنے ما أسی چھِ حقس پٮ۪ٹھ۔ یِمو دۄیو ایٖمان اوٚنمُت اوس، تِم گٔے واپس کٔمِس سۭتۍ؟ مگر یہِ ایٖمان اوس نہٕ مُکمل کینٛہہ۔ یہِ اوس کھوکھلہٕ۔ اتھ منٛز اوس نہٕ تمہِ آیہِ چاشنی تتھ ایٖمانس منٛز یۄس منافقت۔ تِم پھیٖرۍ، تِم ڈٔلۍ۔ مگر یی ونان ونان گوٚو سیدنا صدیق، کُس؟ ابو جہل۔ ییٚلہِ ابو جہل نبی سٕنٛدِس غلامس نِش وۄنۍ ووت، ییٚمۍ پٔزۍ پٲٹھۍ ایٖمان سودا کوٚرمُت اوس حضرت رسول کائناتس سۭتۍ، ییٚمۍ پٔزۍ پٲٹھۍ نبی تاجدار علیہ السلامس سۭتۍ وعدٕ کوٚرمُت اوس، الحاق کوٚرمُت اوس، ٹاٹھہِ نبی غمی شٲدی صدیق اکبر چھُے ہر ساتہٕ ژےٚ سۭتۍ، چاہے بہٕ روزا نہ روزا، لیکن میانہِ نبی میں تیرے ساتھ ہوں۔ اے ابو بکر صدیق، ابو جہل آس، دوٚپنس، اے ابو بکر، ہُم زٕ گٔے پھیٖرِتھ، مگر ابو جہلس اوس ٹارگیٹ، اگر صدیق اکبر پھیوٗر تہٕ سورُے گوٚو، بہٕ گوس کامیاب، بہٕ گوس کامران۔ یہِ ووت أمِس نِش، دوٚپُن، وَن سا کیٛاہ دٔلیٖل؟ دوٚپنس، ژٕ چھُکھٕ بوزان، محمد بن عبداللہ صلی اللہ علیہ وسلم چھُ از اعلان کران، بہٕ ہسا کوٚرُے کیٛاہ؟ دوٚپنس، تہِ کیٛاہ؟ دوٚپنس، سُہ چھُے دَپان، بہٕ گوٚژھسَے سدرۃ ال، بہٕ آوسَے جنت تہِ وٕچھِتھ، بہٕ آوسَے جہنم تہِ وٕچھِتھ، بہٕ آسَے مسجد اقصیٰ تہِ وٕچھِتھ، بہٕ آسَے مسجد حرامس تہِ پھیٖرِتھ، تمام چیٖز آوسَے بہٕ وٕچھِتھ۔ کۭتِس کالس منٛز؟ سُہ چھُے دَپان، رٲژ ہٕنٛدِس کم قلیٖل وقتس منٛز۔ یہِ چھا مُمکِن؟ یہِ چھا؟ صدیق اکبر رضی اللہ تعالیٰ عنہ ووٚنُن، اے ابو جہل، مجھے یہ بتا، بتانے والا کون ہے؟ دوٚپُن، مےٚ وَن، یہِ وَنن وول کُس چھُ؟ دوٚپُن، یا چھُے وَنن وول محمد۔ یہِ چھُے وَنن وول محمد۔ صدیق اکبر ووٚتھُس، دوٚپنس، سُہ چھا وَنان رٲژ ہٕنٛدِس کم قلیٖل وقتس منٛز کوٚر مےٚ معراج؟ تٔمِس دَپ، صدیق اکبر چھُے دَپان، اگر اَمہِ کھۄتہٕ کم وقت تہِ وَنکھ، بہٕ چھُسَے ماننہٕ خٲطرٕ تیار۔ بہٕ چھُسَے ماننہٕ خٲطرٕ تیار۔ بہٕ کرے نہٕ انکار، بہٕ کرے نہٕ انکار، بہٕ ٹھُکراون نہٕ جناب محمد رسول اللہ۔ صدیق اکبر ووٚن ابو جہل، اے ابو جہل، یہِ کیٛاہ چھُکھ ونان؟ اے ابو جہل، یہِ کیٛاہ ابو بکر صدیق، یہِ کیٛاہ چھُکھ ونان؟ صدیق اکبر ووٚتھُس واپس، دوٚپُن، اے ابو جہل، بوز، مےٚ چھُ تَمہِ ساتہٕ نبی پاکن ہُنٛد مونمُت، ییٚلہِ تٔمۍ مےٚ ووٚن، خدا چھُ۔ ییٚلہِ تٔمۍ مےٚ ووٚن، تٔمۍ ووٚن، صدیق، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ دوٚپُن، ییٚلہِ مےٚ تاجدارن کُنِس خداے سٕنٛز دعوت دِژ، سُن ابو جہل، مےٚ کو نہیں دیکھا، میں نے نبی کی زبان پہ اعتبار کر لیا۔ جب میں نے تب مانا، اب انکار کی گنجائش ہی نہیں ہے۔ دوٚپُن، ییٚلہِ مےٚ تَمہِ ساتہٕ مون رسول تاجدار صلی اللہ علیہ وسلمن ہیوٚن، وٕنکٮ۪ن کتہِ کرس انکار؟ تٔمِس دوٚپ، صدیق چھُے دپان، اگر امہِ کھۄتہٕ تہِ کم وقت ونکھ، بہٕ چھُسے ماننہٕ خٲطرٕ تیار۔ توے ووٚن امام احمد رضا خان فاضل بریلوی رحمت اللہ تعالیٰ علیہ ہندوستان چہِ سرزمین پٮ۪ٹھ کرٛٮ۪کھ دِژٕن، دوٚپُن، اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ سبحان اللہ۔ دوٚپنَس، ٹاٹھۍ نبی علیہ السلام، ساروی کھۄتہٕ بوٚڑ غٲب چھُ خۄدا۔ ییٚلہِ نہٕ تَتہِ سُہ تہِ بیوٗٹھ کھٔٹِتھ، پَتہٕ کیٛاہ روٗد تَتہِ؟ نبی تاجدارن فرموو، رأیت ربی فی احسن صورۃ۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہِ معراج کرنو ذاتِ پاکِ حضرتِ۔ توے ووٚنُن، سبحان الذی اسریٰ بعبدہ لیلاً۔ دوٚپُن، پاک چھُ سُہ ذات، ییٚمۍ پنُن بندے خاص سیر کرنو۔ کیٛاہ کرنو؟ چکر نہٕ، بلکہِ کیٛاہ؟ سیر کرنس تہٕ چکر کرنس چھِ واریاہ فرق۔ چھس نا؟ کیٛاہ فرق چھِ؟ چکر یُس کرنہٕ چھُنا یِوان، یہِ چھُنہٕ اَمہِ خٲطرٕ سامان تُلان۔ ما چھُ تُلان؟ دَپان، مےٚ چھُ گژھُن پانَس چکرا کرو، اورٕ یِمو واپس۔ یہِ چھُنہٕ سامان تُلان کینٛہہ۔ أمِس چھِ کانٛہہ مخصوٗص جاے آسان وٕچھِنۍ۔ یہِ چھُ چکرس گژھان، بہٕ ہسا گژھٕ فلٲنی جایہِ۔ اَتھ أنٛدۍ پٔکۍ کیٛاہ چھُ، أمِس چھُنہٕ اَتھ چیٖزس سۭتۍ آسان۔ بیٛاکھ گوٚو، ژےٚ کوٚت چھُے گژھُن؟ مےٚ حظ چھُ گژھُن سیر کرُن۔ کیٛاہ چھُ گژھُن؟ سیر مطلب أمِس چھُ کیٛاہ تام وٕچھُن۔ یہِ چھُ ٹینٹ تہِ تُلان سۭتۍ، یہِ چھُ گیسہٕ ہن تہِ تُلان سۭتۍ، یہِ چھُ سٹوب ہن تہِ تُلان سۭتۍ، یہِ چھُ بڑٕ بندوبست گژھان، یہِ چھُ کینٛہہ دۄہ چھُٹی تہِ نِوان۔ اللہ تعالیٰ چھُ قرآن پاکس اندر فرماوان، دوٚپُن، مےٚ کرنو پنُن محبوب سیر۔ کیٛاہ کرُن؟ سیرس منٛز چھُ أمِس کیٛاہ تام وٕچھُن۔ سیر کرنس منٛز چھُ أمِس کیٛاہ تام ہاونہٕ یُن۔ کیٛاہ تام چھُ أمِس یُن ہاونہٕ۔ کیٛاہ تام چھُ أمِس پروردگارس، أمِس تاجدارس ہاوُن۔ اے وقت کیو جوانو، توے کوٚر اللہ تعالیٰ ہن بیان، بعبدہ، کرنو پروردگارن پنُن بندے خاص۔ کیٛاہ کرنو؟ بندے خاص۔ کیٛاہ کرنووُن؟ سیر۔ عبدہ لیلاً، مگر کتھ منٛز؟ دۄہلہِ نہٕ کینٛہہ، کتھ منٛز؟ توے ونان، راز و نیاز چہِ کتھٕ چھنہٕ دۄہلہِ یِوان کرنہٕ، راز و نیاز چہِ کتھٕ یِوان کرنہٕ کتھ منٛز؟ چھِنہ خلوت گژھان؟ ییٚلہِ پیٖرس نِش گژھو، سُہ دپی، فلٲنی دۄہ یی زِ، راتس پٮ۪ٹھ یی زِ۔ کتھ ژےٚ ونٕنۍ آسی، سُہ چھُنہٕ سارنٕے تھی ونان۔ اللہ تعالیٰ کرن بیان، مےٚ نیوٗ پنُن نبی مگر رٲژ ہٕنٛدِس کم قلیل وقتس منٛز۔ اے میانہِ رب، کرُن کیٛاہ چھُ؟ دوٚپُن، أمِس چھُ مےٚ سۭتۍ کینٛہہ راز و نیاز چہِ کتھٕ کرنہِ۔ نبی تاجدار علیہ السلام ییٚلہِ معراجس کھٔتۍ، اللہ تعالیٰ سُنٛد نبی فرماوان، مسلم کہِ حوالہٕ فرماوان، حضور علیہ السلام، بہٕ گوس ربس یوٗت قریب، ادن منی، ادن منی۔ اورٕ آیُم ندا، میانہِ نبی، ول مےٚ قریب، ول مےٚ نزدیٖک۔ بہٕ گوس یوٗتاہ نزدیٖک اللہ تعالیٰ ہس۔ خداین تُلۍ پنٕنۍ دستِ قدرت۔ کیٛاہ تُلۍ؟ دستِ بدرٕ، یِم ترٲیِن میانٮ۪ن شانَے مُبارکن پٮ۪ٹھ۔ میٲنۍ نبی، ژےٚ کیٛاہ گوٚے؟ دوٚپُن، یہِ کینٛژھا زٔمیٖنن منٛز علم اوس، آسمانن منٛز علم اوس، سُہ سورُے علم کوٚر پروردگارن میٲنِس سیٖنس منٛز عطا۔ سُہ سورُے علم دیُت رب ذوالجلالن مےٚ۔ وعلمك ما لم تكن تعلم۔ اے میانہِ محبوب، ہیٚچھنومکھ سُہ علم یُس نہٕ ژٕ زانٲنی اوسُکھ۔ مےٚ دیُتمے سُہ علم ییٚمِس نہٕ ژےٚ خبرٕے ٲسٕے، ییٚمِچ نہٕ ژےٚ پتہٕے ٲسٕے، یا رسول اللہ۔ سُہ علم تہِ کوٚرُے عطا ذاتِ پاکہِ حضرت۔ کون دیتا ہے دینے کو منہ چاہیے۔ امام احمد رضا خان فاضل بریلوی علیہ رحمت فرماتا ہے، کون دیتا ہے دینے کو منہ چاہیے، پر دینے والا ہے سچا ہمارا نبی، دینے والا ہے سچا ہمارا نبی۔ خلق سے اولیاء اور اولیاء سے رسل، خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا نبی۔ اللہ تعالیٰ چھُ فرماوان، یہِ چھُنہٕ عام بندٕ کینٛہہ، یہِ چھُ بندہ لیلاً، رٲژ ہٕنٛدِس۔ کیازِ راتٕے چھُ راز و نیاز چیز کتھٕ کران۔ اوے کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیان، والذین یبیتون لربہم سجدا وقیاما۔ دوٚپُن، یِم میٲنۍ نیکوکار بندٕ چھِ آسان، تِم چھِ پننہِ رٲژ گُزاران سجوٗدن منٛز تہٕ قیامن منٛز۔ سجوٗدن منٛز تہٕ قیامن منٛز۔ گوٚو، یِم رۄب سٕنٛدۍ نیک بندٕ، ٹٲٹھۍ بندٕ، نامتقی، پرہیزگار، تقویٰ وٲلۍ، یِم چھِ پنٕنۍ رات گُزاران سجوٗدن منٛز تہٕ قیامن منٛز۔ تِمنٕے متعلق کوٚر اللہ تعالیٰ ہن قرآن پاکس اندر بیان، انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم۔ دوٚپُن، ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ ذِکر یِوان کرنہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ، وجلت قلوبهم، تو ان کے دلوں میں اللہ کا ڈر پیدا ہوتا ہے۔ یِہنٛدٮ۪ن دِلن منٛز چھُ گژھان کٔمۍ سُنٛد خوف؟ ذاتِ پاکہِ حضرت عبدہ کوٚر اللہ تعالیٰ ہن بیان۔ دوٚپُن، یہِ چھُ خاص بندٕ، یہِ چھُ میون خاص بندٕ، یہِ چھُ میون حبیب۔ نبی تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ یار اَکہِ دۄہ بِہِتھ، یِمے کران پانہٕ ؤنۍ تذکر، ڈسکس۔ ڈسکس کیٛاہ کران؟ تذکر کران۔ دپان، آدم علیٰ نبینا علیہ السلام اوس صفی اللہ۔ کیٛاہ اوس؟ نوح علیہ السلام اوس نجی اللہ۔ موسیٰ کلیم اللہ اوس کلیم اللہ۔ ابراہیم علیٰ نبینا علیہ السلام اوس خلیل اللہ۔ یِم چھِ پانہٕ ؤنۍ تذکر کران، اورٕ اوٚن تشریف جناب محمد۔ حضور علیہ السلام فرموو، یُتھُے یِمو وُچھ، یِمو کٔر کیٛاہ؟ نبی تاجدار علیہ السلام ییٚلہِ برونٛٹھ کُن وٲتۍ، اَتی ووٚننکھ، میٛانیو یارو، کیٛاہ ٲسِو وَنان؟ تاجدار، کِہیٖنۍ نہٕ۔ نہ توتہِ امام احمد رضا خان فاضل بریلوی علیہ رحمہ فرماوان، دور و نزدیک کے سننے والے وہ کان۔ یارو، مےٚ چھُ پَے تُہۍ کیٛاہ ٲسِو وَنان، تُہۍ کیٛاہ ٲسِو گُفتار کران۔ مےٚ چھِ یہِ خبرے، یِم ؤتھِس واپس ڈاکہِ نبی، أسۍ نہ حض ٲسۍ کِہیٖنۍ وَنان، أسۍ ٲسۍ برٛونٛہمٮ۪ن اُمتن ہُنٛد کران کیٛاہ؟ تذکر۔ أسۍ ٲسۍ دَپان، نوح چھُ نجی اللہ اوسمُت، آدم چھُ صفی اللہ اوسمُت، موسیٰ چھُ کلیم اللہ اوسمُت، ابراہیم چھُ خلیل اللہ اوسمُت۔ أسۍ حض ٲسۍ یِمنٕے ہُنٛد تذکر کران۔ تاجدارن گوٚو پننہِ جایہِ، دوٚپُن، شاید چھِ یِم ونان سون نبی کیٛاہ چھُ؟ حضورو فرمونکھ، انا حبیب اللہ۔ شک چھُس نہٕ کینٛہہ۔ آدم اوس صفی اللہ، شک چھُس نہٕ کینٛہہ۔ موسیٰ اوس کلیم اللہ، شک چھُس نہٕ کینٛہہ۔ عیسیٰ اوس روح اللہ، شک چھُس نہٕ کینٛہہ۔ ابراہیم اوس خلیل اللہ، شک چھُس نہٕ کینٛہہ۔ اے میانیو یارو، مگر خبردار، یہِ تہِ بوٗزِو بہٕ کُس چھُس۔ ٹاٹھہِ نبی کُس اوس؟ دوٚپنکھ، انا حبیب اللہ۔ بہٕ چھُسو خداے سُنٛد حبیب، بہٕ چھُسو خداے سُنٛد ٹوٹھ۔ یتھ امام احمد رضا خان فاضل بریلوی علیہ رحمہ فرماوان، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دپان ٹاٹھہِ نبی، بہٕ ونے مالکٕے، کیازِ ژٕ چھُکھ حبیب ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ اے میانہِ نبی، اتھ حبیبس تہٕ کلیمس کیٛاہ چھِ فرق؟ ول بوز جناب نبی تاجدار علیہ السلام فرماوان، دپان ولا موسیٰ چھُ کلیم اللہ، مگر سُہ چھُ یورے ونان پروردگارس، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ تٔمۍ کوٚر یورے التجا پروردگار عالمینس، اے میانہِ ربا، اے میانہِ پروردگارا، کرکھ نا میون سینہٕ میانہِ خٲطرٕ کُشادٕ۔ دوٚپنس، یہِ گوٚو کلیم اللہ، مگر حبیب اللہ چھُ بِہِتھ آسان، اورٕ چھُ جبریل امین یِوان کلامِ پاک ہٮ۪تھ۔ رب چھُس فرماوان، الم نشرح لک صدرک، اے نبی، کیٛاہ اَسہِ کوٚر نا چانہِ باپتھ چون سینہ مبارک کُشادٕ؟ ہُہ گوٚو کلیم، تٔمِس پٮ۪وان یورے وَنُن۔ یہِ گوٚو حبیب، أمِس پٮ۪وان یِوان اورے ہٮ۪تھ ذاتِ پاکہِ حضرتِ۔ ہُہ گوٚو کلیم، سُہ چھُ یورے وَنان پروردگارس، رب ارنی، رب ارنی، میانہِ خدایا، مےٚ دِ پنُن دیٖدار۔ میانہِ ربا، مےٚ دِ پنُن دیٖدار۔ مگر اورٕ چھس میلان واپس جواب، لن ترانی یا موسیٰ، ژٕ نہ ہٮ۪ککھ نہٕ دیٖدار کٔرِتھ کینٛہہ، ژٕ نہ ہٮ۪ککھ نہٕ دیٖدار کٔرِتھ کینٛہہ۔ مگر یہِ گوٚو کلیم اللہ یورے ونان پروردگارس، مےٚ ہاو دیٖدار۔ مگر ہُہ گوٚو حبیب اللہ، أمِس ونان پروردگار، ثم دنا فتدلی فکان قاب قوسین او ادنیٰ۔ دپان یوٗت گوٚو کریم نبی تاجدار علیہ السلام پروردگار عالمینس، یوٗتاہ کمانہِ تہٕ تیٖرس پانہٕ ؤنۍ فرق چھِ۔ اتھ کیٛاہ فرق؟ کمان کتھ سۭتۍ لگان؟ تیٖرس سۭتۍ، تہٕ تیٖر لگان کتھ سۭتۍ؟ کمانہِ سۭتۍ۔ اتھ کیٛاہ فرق؟ اتھ چھِ فرقٕے۔ قرآنن کوٚر بیان، ثم دنا فتدلی فکان قاب قوسین۔ ییٖژاہ یتھ فرق، اڑٮ۪ن چھنہٕ یہِ فرق تہِ، تِمن چھِ یہِ بوٚم آسان یتھ بوٚمہِ سۭتۍ رٔلِتھ۔ اڑٮ۪ن چھنہٕ یہِ فرق تہِ کینٛہہ۔ اتہِ چھنہٕ فرقٕے۔ ہُہ چھُ یورے ونان پروردگارس مےٚ ہاو۔ یہِ چھُس یورے ونان میانہِ نبی، ادن منی، ادن منی، مےٚ قریب یا رسول اللہ۔ حبیب، کلیم، کلیم چھُ یورے ونان، مگر حبیب چھُ اُمہِ ہانی سٕنٛدِس گرس منٛز تشریف فرما۔ سرِ مبارک ترٲوِتھ، چشمانِ مبارک چھِ بنٛد، مگر قلبِ مبارک چھُ بیدار۔ جبریلس یِوان وننہٕ، اے جبریل، تلا گژھ میٲنِس نبی تاجدار علیہ السلامس۔ امی رٲژ، امی 16وِمہِ رٲژ۔ تلا گژھ أمِس تاجدار علیہ السلام سٕنٛدِس دربارس منٛز۔ اہن حض، میانہِ رۄب، مےٚ کیٛاہ چھُ کرُن؟ دَپان، یِتھ پٲٹھۍ گٔژھۍ زِ نہٕ کینٛہہ۔ 70,000 ملک نیٖزٮ۪کھ سۭتۍ۔ کۭتیاہ؟ 70,000 ملکن ہُنٛد نیٖزِ فوج سۭتۍ۔ مگر کرنہِ کیٛاہ گژھکھ؟ درود پران پران گٔژھۍ زٮ۪س۔ سلام پران پران گٔژھِس۔ اہن حض، گژھس کِتھ پٲٹھۍ؟ دوٚپنس، تٔمِس چھُے، سُہ چھُے اُمہِ ہانی سٕنٛدِس گرس منٛز کیٛاہ تھٲوِتھ؟ قلبِ مُبارک چھُ بیدار، چشمِ مُبارک چھِ بنٛد۔ دوٚپنس، اے جبریٖل، یُتھ نہٕ تُہنٛدِس آرامس گژھِ، امیُک تہِ تھٲیزِ خیال۔ ییٚلہِ اوٚت ووت تہٕ دروازٕ وُچھُن بنٛد، دستک دی ہا تہٕ بیدار گژھِ ہا۔ ہُتہِ چھُس آمُت وننہٕ، دروازس دستک دیٖزِ نہٕ کینٛہہ، خلل کٔرزٮ۪س نہٕ کینٛہہ، ہُشار کٔرزٮ۪ن نہٕ کینٛہہ، ادبہٕ سان گٔژھزِ، احترام سان گٔژھزِ۔ ییٚلہِ ژٕ مُطالعہ کرکھ، دپان، جبریٖل ووت چھتہٕ کِنۍ۔ کمہِ کِنۍ؟ اندر ییٚلہِ ژاو، دوٚپُن، وۄنۍ کرہن بیدار، خبر ناراض ما گژھم پروردگار، بے ادبی ما گژھم در دربارِ جناب محمد۔ ربن کوٚر بیان، وتعزروه وتوقروه وتسبحوه بكرة وأصيلا۔ دربارس منٛز یِوان گوٚو، اَتہِ گوٚو حیران، دوٚپُن، وۄنۍ کِتھ پٲٹھۍ کرن بیدار، وۄنۍ کِتھ پٲٹھۍ کرن ہُشار؟ دوٚپُن، میانہِ ربا کیٛاہ کرٕ؟ ییٚتہِ چھُم امتحان۔ ربن دوٚپنس، مہ بر غم، اے جبریٖل، سورُے جسم چھُمے بنومُت نوٗرٲنی، مگر لبہاے مُبارک چھِمے بنٲومٕتۍ کافوٗر۔ کیٛازِ میانہِ ربن؟ دوٚپُن، یِمو سۭتۍ کر بوسہٕ رسوٗلِ تاجدارس پایہِ نازن تہٕ امِچ ٹھنڈک پھیرِ چشمانہِ مُبارکن تہٕ یہِ گژھی بیدار۔ ادب وٕچھ سا میانہِ جوانا، احترام وٕچھ سا میانہِ بایا، ژٕ کر فخر، بہٕ چھُس أمِس تاجدار سُنٛد اُمتی۔ ژٕ کر ناز، بہٕ چھُس أمِس پیغمبر علیہ السلام سُنٛد اُمتی۔ ونان میانہِ جوان، میانہِ بایہِ، ییٚلہِ بیدار گوٚو محمد رسول اللہ، آے جبریٖل، خٲرٕے چھا، کیٛاہ دلیٖل؟ دوٚپُن، محبوب میانہِ، از حض چھُے ژےٚ سیر کرُن، از حض چھُے معراجس کھسُن، از حض چھُے بُلاوان ذاتِ پاکہِ حضرت۔ شق صدر کرنہٕ آو، دِلہِ مُبارک آو نٮ۪بر کڑنہٕ، یِہوٚے آو چھلنہٕ۔ اما یہِ کیُتھ معجزہ چھُ جناب محمد؟ نٮ۪بر کڑنہٕ، کھُلاونہٕ، مٕژراونہٕ، چھلنہٕ یِوان امہِ آبہٕ سۭتۍ یُس آب اوٚنمُت اوس جبریٖل امیٖنن۔ واپس گوٚو بنٛد، معرفت آیہِ برنہٕ، حکمت آیہِ برنہٕ، دانٲیی آیہِ برنہٕ۔ امہِ پتہٕ درٛاے نٮ۪بر، نٮ۪بر کُن ییٚلہِ درٛاے، اتہِ وُچھُکھ براق فلٲنی جایہِ گٔنڈِتھ۔ امہِ پتہٕ ییٚلہِ آے، دوٚپنس، ٹاٹھہِ نبی علیہ السلام، یِم حض چھِ فرشتہٕ۔ اتہِ وُچھُکھ براق اورٕ پکان۔ دوٚپنس، جبریٖل، یہِ کیٛاہ؟ دوٚپنس، یہِ حض چھِ سوٲرۍ چانہِ خٲطرٕ منتخب کٔرمٕژ ذاتِ پاکہِ حضرتِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أمِس تہِ حض گوٚو قسمت بیدار۔ تتہِ حض ٲسۍ 70,000 براق۔ تتہِ ٲسۍ 70,000 براق۔ اکھ نتہٕ اکھ اوس دپان، بٕے گژھٕ منتخب، بٕے گژھٕ منتخب۔ یہِ براق حض اوسُے فلٲنی جایہِ ودان، أتھۍ جنتس منٛز یہِ حض اوس اوٚش تراوان۔ بہٕ گوس، ژٕ کیٛازِ چھُکھ ودان؟ ازے خوشی سارنٕے، ازے دپان سٲری، أسۍ از چھُ نبی تاجدارس سیر کرنہِ گژھُن۔ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، بہٕ چھُس امہِ موٗجوٗب ودان، بہٕ چھُس دپان، ییٚتہِ چھِ 70,000 یا 40,000 براق، 40,000 منٛز چھُ اکھ براق ضوٚرتھ کٔمِس؟ رسول تاجدار۔ بہٕ چھُس امہِ موٗجوٗب ودان، ییٚتہِ چھِ 40,000 یا 70,000، بہٕ کتہِ آسہٕ تِمو 40,000 منٛز؟ بہٕ کتہِ آسہٕ تِمو 70,000 منٛز؟ توے چھُس ودان، توے چھُس ودان، اوٚش چھُس تراوان۔ پروردگارن ووٚن جبریٖل امیٖنس، جبریٖل، أمِس براقس دپ نیر، چون یہِ ودُن آو پسند ذاتِ ذوالجلال حضرت اللہ۔ گژھ امہِ سوارِ خٲطرٕ کوٚرنکھ خداین ژٕے منتخب۔ أمِس نبی تاجدار سٕنٛدِ خٲطرٕ کوٚرنکھ رۄبن ژٕے منتخب۔ اللہ اللہ، ییٚلہِ یہِ درٛاو تٔمِس گٔے خوشی، گژھٮ۪س نا۔ دپان، میٲنِس پُشتس پٮ۪ٹھ تھیا تشریف جناب محمد رسول اللہ۔ ییٚلہِ تاجدارس نِش یہِ براق اننہٕ آو، جبریل ووٚتھُس دوٚپُن، ٹاٹھہِ نبی علیہ الصلوۃ والسلام، ژےٚ چھے حض پَے ییٚمۍ سٕنٛز رفتار؟ دوٚپنس، کِژھ چھس؟ دوٚپنس، ییٚتٮ۪تھ نظر چھس پٮ۪وان، تتٮ۪تھ چھُس گۄڈٕنیُک قدم پٮ۪وان۔ یعنی یوٚتَتھ أمِس گۄڈٕنِچ نظر پیٚیہِ، تَتٮ۪تھ آسہِ گۄڈٕنیُک قدم۔ اے وقتہٕ کیو جوانو، وقتہٕ کیو عزیزو، ییٖژ چھِ رفتار کتھ؟ براقس۔ ییٚلہِ تاجدارس برونٛٹھ کُن اننہٕ آو یہِ براق، حضور آیہِ برونٛٹھ کُن۔ یُتھُے ییٚتٮ۪تھ وٲتۍ، وۄنۍ چھُنہٕ تاجدار اتھ براقس کھسنٕے۔ اَکہِ طرفہٕ چھُ جبریل، بیٚکہِ طرفہٕ چھُ میکائیل، بیٚکہِ طرفہٕ اسرافیل، بیٚکہِ طرفہٕ چھُ 70,000 فرشتہٕ۔ یِم چھِ درود پران، یہِ چھُ جشن، یہِ چھُ باقٕے ماحول چھُ بڑٕ خوشگوار موسم، ماحول چھُ، ہا؟ ییٚتہِ فرشتہٕ آسان درود پران، یہِ کیُتھ ماحول محفل آسہِ؟ حضور کھٔتۍ نہٕ براقس۔ کھٔسِو حض؟ نہ حض۔ کھٔسِو حض؟ اعلان آو رب سٕنٛدِ طرفہٕ، جبریل، کیٛاہ حضوٗرن آیہِ نا سوٲرۍ پسنٛد؟ کیٛاہ براق آو نا پسنٛد؟ کٔمۍ چیٖزن رُکنو محمد رسول اللہ؟ اے محمد صلی اللہ علیہ وسلم، رب حض چھُے دپان، سوٲرۍ I نا پسنٛد؟ ییٚمِس ییٖتِس عظیٖم سفرس گژھُن آسہِ، ییٚتہِ چھُ معموٗلی کٲنٛسہِ دعوتس گژھُن آسان، أمِس چھُ بوے تہِ مٔشِتھ گژھان، أمِس چھُ مول تہِ مٔشِتھ گژھان، ہمساے تہِ مٔشتٕے گژھان، أمِس چھُنہٕ وۄنۍ یادٕے روزان، یہِ چھُ دپان، اکھ چھُس بہٕ تہٕ بیٚیہِ چھِ یہِ محفل۔ مگر ییٚتہِ عظیٖم سفرس گژھُن آسہِ، تاجدار علیہ السلامس قرار کوٚرُکھ، رُکے۔ کیٛازِ رُکے؟ دوٚپنس، جبریل، بہٕ کھسہٕ ہا یتھ براقس، مگر مےٚ چھِ پنٕنۍ گۄناہگار اُمت پٮ۪وان یاد۔ مےٚ چھِ پنٕنۍ یہِ گۄناہگار، یہِ بے کس، یہِ بے سہار اُمت پٮ۪وان یاد۔ تِمن نہ گژھن، دُنیہُک نار چھُنہٕ تِمن برداشت گژھان، جہنمُک نار کتہِ گژھِ تِمن برداشت؟ بہٕ گژھٕ ہا سیر کرنہِ تہٕ میٲنۍ اُمت دزِ ہا جہنمس۔ توے حض چھُس ودان، توے حض چھُس اوٚش تراوان۔ بہٕ نہ کھسے نہٕ اُمتس بغٲر۔ دوٚپنس، میانہِ خداے، تاجدار حض چھُے ونان، مےٚ چھُ پننہِ اُمتُک غم۔ بہٕ کھسہٕ ہا معراجس، بہٕ کرٕ ہا سیر، میٲنۍ اُمت دزِ ہا جہنمس۔ یا رب ذوالجلال، اورٕ آس پیغام، دوٚپنس، اے جبریل، تاجدارس دپ، تیٖتۍ چھِنہٕ چانہِ اُمتٕکۍ گۄناہ کینٛہہ، ییٖتیٛاہ میٲنِس دربارس منٛز رحمتٕکۍ دریا۔ یاد تھووُکھ رسول اللہ صلی اللہ علیہ وسلم امہِ ساتہٕ تہِ، اے گۄنہگار اُمتیا، ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ تاجدار یاد؟ ژےٚ کیٛازِ تھوٚوتھن نہٕ یہِ محبوب علیہ السلام یاد؟ معراجُک اکھ بہتریٖن تحفہٕ چھے، سۄ گٔے نماز۔ یتھ نمازِ منٛز، یتھ التحیاتس منٛز کتھ کرِ رسول اللہ صلی اللہ علیہ وسلم کٔمِس سۭتۍ؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اس لیے میانیو عزیزو، معراج چھُ اَسہِ کیٛاہ تام دِوان، معراجُک پیغام چھُ اَسہِ کیٛاہ تام۔ اس لیے پزِ اتھ معراج کِس پیغامس کرٕنۍ قدر، رٲچھ کرٕنۍ۔ اس لیے اَسہِ پزن یہِ محفل اٹینڈ کرنہِ، یِمن محفلن منٛز یُن، خیر و برکت حٲصِل کرٕنۍ انشاءاللہ۔